سلام علیک یا رسول، سلام علیک یا حبیب، سلام علیک، صلوات علیک، صلوات علیک، صلوات علیک۔ آرزو چھُم مےٚ سیٖنَس بہٕ تہِ گژھٕ مدینہ۔ لگس رویہِ جبیٖن بہٕ تہِ گژھٕ۔ یا نبی، یا رسول، یا حبیب، سلام علیک، صلوات، صلوات علیک، صلوات علیک۔ سور گوٚو مےٚ لکہٕ دور روٗد، مگر چھُس ہینہٕ تہِ بہٕ تہِ گژھٕ۔ یا نبی، یا رسول، یا حبیب، صلوات علیک، صلوات علیک۔ پتہٕ لار ہاو مےٚ تہِ نِتہٕ۔ کرس گاد روز بہٕ تہِ گژھٕ۔ یا نبی، سلام علیک، یا رسول، اللہ یا حبیب، سلام علیک، صلوات علیک، صلوات علیک، صلوات علیک، صلوات علیک، صلوات علیک۔ صلی اللہ علیک یا رسول اللہ۔ اللہ صلی طبیبا زندگی گٔے ضایع، بٮ۪مارس خبرِ پرٛانہِ مایہِ۔ نا اللہ، یا رسول اللہ۔ مدینس منٛز کٔرِتھ سۄنہٕ سٲے سٲری، غریٖبن بۄچھِ کُس ژلرایہِ خانہ۔ اللہ صل یا رسول۔ غریٖبن فاقہٕ لٔگِتن توتہِ کیٛاہ گوٚو، یتیٖمن دِل کُس سنبھلاوِ نا اللہ۔ یس پیاران چھِ رحمت۔ کر امیدوار یا رسول اللہ۔ مولائے کائنات بیمارن شفا، حاضرن ہٕنٛدٮ۪ن بیمارن شفا، سٲیِل بیمارن شفا، سٲیِل بیمارن شفا۔ یِم یتھ گامس منٛز بیمار تِمن شفا، حاضرن ہٕنٛدٮ۪ن بیمارن شفا۔ خدایا، یِم گرن منٛز بیمار تِمن شفا، یِم ہسپتالن منٛز بیمار تِمن شفا، یِم دربستر بیمار تِمن شفا، سانٮ۪ن بیمارن شفا، حاضرن ہٕنٛدٮ۪ن بیمارن شفا، یِمن مولا، یِم لاعلاج بیمار تِمن شفا، أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن دادٮ۪ن نیٚبری شفا، قرض دارن کر قرضس ادا، مرض دارن کر مرضن شفا۔ خدایا، اسہِ یتھ قومس کر ہدایت، یتھ قومس کر ہدایت، جوانن ہدایت، بزرگن کر رٕژ یٲری، مولا بزرگن کر رٕژ یٲری، بزرگن کر ایمان عطا، اسہِ تہِ کر ایمان عطا، کورٮ۪ن سانٮ۪ن ہدایت، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہدایت۔ خدایا، یس یہِ حاجت تس روا، یِمو ییٚمہِ پروگرامُک سنٛز کوٚر، خدایا، تِہنٛدِ خانہٕ تہِ کرُکھ آباد۔ خدایا، تِہنٛز جوانی تھاوُکھ سلام۔ خدایا، تِم جوان تہِ سلام، یِمو اتھ منٛز سخنی درہمی مدد کوٚر۔ خدایا، تِم تہِ تھاوُکھ سلام۔ مولا، یِم یتھ گامس منٛز بیمار، تِمن شفا۔ خدایا، سانٮ۪ن ارواحن کر مغفرت۔